ویلکم بچہ پارٹی، کیسے ہیں آپ سب؟ I hope آپ سب اچھے سے ہوں گے، مزے میں ہوں گے۔ میں شاہد اور آپ دیکھ رہے ہیں آپ کا اپنا یوٹیوب چینل، اپنا سر شاہد۔ تو چلیے آگے بڑھتے ہیں اور ایٹتھ کلاس کشمیری کی کچھ گرامر، ٹھیک ہے، جو بیسک گرامر ہے، جو آپ کے لیے امپورٹنٹ رہے گی، تو وہ تھوڑا سا دیکھ لیتے ہیں، ٹھیک ہے، تاکہ تۄہہِ گٔژھِو تھوڑا بہت کینٛہہ نتہٕ کینٛہہ آسٕنۍ اتھ بارس منٛز تہِ زانان کہِ گرامر کہِ کم کم پوینٹ یِم چھِ، تِم گٔژھِو آسٕنۍ تۄہہِ پتہ، ٹھیک ہے۔ فی الحال آپ کل کے ایگزام کے لیے ہیلپنگ، ایز اے ہیلپنگ، ٹھیک ہے، اوکے، آپ کو تھوڑا ہیلپ مل جائے گی۔ تو دیکھیو، گۄڈٕ لفظ، اگر سمجھو لفظ گوٚو کیٛاہ، لفظ کتھ چھِ ونان، ٹھیک ہے، لفظ وٲرڈ، یعنی کہ ورڈ کو آپ کشمیری میں لفظ کہتے ہیں۔ لفظ چھِ أچھرن ہُنٛد رلُن، ٹھیک ہے، أچھرن ہُنٛد، ٹھیک ہے، یعنی کہ آپ کے جو لیٹرز ہوتے ہیں، ٹھیک ہے، أچھر گئے لیٹر، الف بے، ٹھیک ہے، جس طرح ہم کہتے ہیں، سۭتۍ چھِ کانٛہہ تہِ لفظ ہٮ۪کان بٔنِتھ۔ تو جب بہت سارے لیٹرز مل جاتے ہیں، ٹھیک ہے، تو پھر ہمارا جو ہے، یتھ کٲشِر پٲٹھۍ أسۍ لفظ ونو، سُہ لفظ چھِ بنان، ٹھیک ہے۔ یِم محدوٗد أچھر ییٚلہِ پانہٕ ؤنۍ رلان چھِ، یہ کچھ ہی أچھر ہیں، ٹھیک ہے، یعنی کہ یِم چھِ پانہٕ ؤنۍ رلان اکھ پرٹیکولر آرڈرس منٛز، ٹھیک ہے، یعنی کہ جب آپ کو کوئی ایک لکھنا ہوتا ہے، کوئی چیز لکھنی ہوتی ہے، فار ایگزامپل مکان چھُ لیکھُن، میٖم کیف الف نوٗن مکان، اکھ پرٹیکولر، تُہۍ چھِ ژور پانٛژھ یِم أچھر جوران پانہٕ ؤنۍ، ٹھیک چھا، پھر آپ کو وہاں پہ ایک لفظ مل جاتا ہے، ٹھیک ہے، چھِ صحیح ترتیٖبس تہٕ نظامس منٛز، تہٕ یِم چھِ لاتعداد لفظ بناونہٕ یِوان۔ اس طرح آپ اس سے بہت سارے، یعنی کہ لاتعداد، نہ ختم گژھن وٲلۍ، واریاہ زیادٕ ہیٚکِو تُہۍ لفظ بنٲیِتھ۔ فار ایگزامپل، یہِ چھُ، ییٚتہِ چھِ مثلاً ژٔوٚٹ، ٹھیک ہے، ژے واو ٹے، ترٛےٚ یِم أچھر رلٲیِتھ چھِ اَسہِ ژٔوٚٹ آمُت بناونہٕ، ٹھیک چھا۔ اس طرح وانٛگُن، ٹھیک چھا، وانٛگُن، وانٛگُن سیُن تہِ چھُ آسان، ٹھیک ہے، بہت نہیں اچھا لگتا مجھے۔ وانٛگُن، واو الف نوٗن گاف نوٗن، ٹھیک ہے، وانٛگُن۔ قلم، کاف تہٕ لام میٖم، یہِ چھِ ترٛےٚ اَچھر، ٹھیک ہے، یہ تین مل کے اس طریقے سے آپ دیکھ سکتے ہیں، اس کو لفظ کہتے ہیں، جس میں آپ کے دو، تین یا اس سے زیادہ الفاظ ملتے ہیں، اس کو، ورڈز ملتے ہیں، اس کو لفظ کہتے ہیں، ٹھیک ہے۔ لفظن چھِ قسم، اب اس کے جو ہے قسم کیا ہے؟ مول لفظ، ٹھیک چھا، جیسے ڈٲلۍ مٕتۍ لفظ، مول لفظ، مول لفظ کم گٔے؟ مول لفظ گٔے تِم لفظ یِم نہٕ چھَل ہٮ۪کَن گٔژھِتھ۔ مثالے، ٹھوٗل، پوش، ژَنہِ، ٹھیٖک چھا، ژامَن بیترِ۔ تو یہ ہو گئے مول لفظ، ٹھیٖک چھا؟ اوکے، یعنی کہ آپ کو ٹھوٗل تو ٹھوٗل ہی ہے، ٹھیک ہے، یعنی کہ اس کو آپ بریک نہیں کر سکتے ہو، الگ نہیں کر سکتے ہو۔ ٹھٔ تہٕ چ واو لام، یوٚتام نہٕ تُہۍ جوٗرِو، توٚتام چھِنہٕ اَمیُک کانٛہہ میٖنِنٛگٕے روزان، ٹھیٖک ہے؟ پوش، یوٚتام نہٕ یہِ ژٕنہِ، ٹھیٖک ہے، ژامَن، یوٚتام نہٕ یِم سٲری تُہۍ جوٗرِتھ لیکھِو، توٚتام چھِنہٕ تۄہہِ الفاظ میلَن وول، یعنی کہ آپ کو کوئی میٖنِنٛگ دار وہاں پہ الفاظ ملنے والا نہیں ہے۔ ڈٲلۍ مٕتۍ لفظ کم گٔے؟ ڈٲلۍ مٕتۍ لفظ کم گٔے؟ ڈٲلۍ مٕتۍ لفظ گٔے تِم لفظ یِم مول لفظن ہٕنٛدۍ ژٔٹۍ واٹ یا رلنہٕ سۭتۍ بنیامٕتۍ چھِ آسان۔ ٹھیٖک چھا؟ تہٕ یِمن أسۍ الگ الگ چھَل ہیٚکو کٔرِتھ تہِ۔ مثالے، جیسے کہ بول رہا ہے، ڈٲلۍ مٕتۍ لفظ گٔے تِم، اکھ گٔے مول لفظ، ٹھیٖک چھا، پوٗرٕ بَن کہِ بالکل جو ہوتا ہے، بالکل جو ایک جڑا ہوا ہوتا ہے، یِتھ پٲٹھۍ ٹھوٗل وَنان آسہِ، پوش وَنان، ٹھیٖک ہے، ژٔنۍ وَنان، ٹھیٖک ہے۔ تو اس طرح بیٛاکھ گٔے ڈٲلۍ مٕتۍ، ڈٲلۍ مٕتۍ گٔے یِمن الگ الگ ہٮ۪کو کٔرِتھ، یعنی کہ یِمن پھٕٹرٲیِتھ ہٮ۪کو، جن کو الگ الگ پارٹس ہم کر سکتے ہیں۔ تو وٕچھو کم آسن تِم، ٹھیٖک چھا؟ ڈٲلۍ مٕتۍ لفظ کم آسن، وٕچھو۔ پمپوش، ٹھیٖک ہے، تاز ژامَن، وۄزُل ژوٗنٛٹھ وغٲرٕ، ٹھیٖک چھا؟ وۄزُل ژوٗنٛٹھ، وۄزُل ہٮ۪کون الگ کٔرِتھ، ژوٗنٛٹھ ہٮ۪کون الگ کٔرِتھ، گار، ٹھیٖک چھا؟ اوکے۔ مِلوُن لفظ، یعنی کہ مِلوُن لفظ گوٚو کمپلیکس وٲرڈز۔ کم لفظ گٔے؟ یِم کم لفظ گٔے؟ مِلوُن لفظ گٔے تِم لفظ ییٚمہِ منٛز مول لفظ رلاونہٕ آسن آمٕتۍ۔ ییٚلہِ مول لفظ واریاہ پانہٕ ؤنۍ مول لفظ، ٹھیٖک چھا، تِم رلاونہٕ آے، تَتہِ چھِ بَنان کمپلیکس وٲرڈز، ٹھیٖک ہے؟ کمپلیکس وٲرڈز، جب دو سے دو زیادہ ورڈز مل جاتے ہیں، کمپلیکس لفظ بن جاتا ہے آپ کا، ٹھیک ہے؟ مثالے، کل چھل، تھوٚد وَتھ، ٹھیٖک چھا، پوش تُل وغٲرٕ، ٹھیٖک چھا، یِم گٔے کینٛہہ کمپلیکس یا مِلوٕنۍ لفظ، ٹھیٖک چھا۔ تَمہِ پَتہٕ جملہٕ کَتھ وَنو؟ جملہٕ یعنی سینٹینس کَتھ وَنو؟ واریاہ اَچھرٕ ییٚلہِ رَلَن تہٕ تِم بَناوان چھِ لفظ۔ ییٚلہِ واریاہ اَچھر چھِ رَلان، یعنی کہ بہت سارے آپ کے لیٹرز، ٹھیٖک ہے، یا جو ہم بولتے ہیں، ٹھیٖک ہے، الف بے وَنوس، تِم ییٚلہِ رَلان چھِ، اَسہِ چھِ واریاہ تِم لفظ بَناونہٕ یِوان۔ تہٕ ییٚلہِ واریاہ لفظ پانہٕ ؤنۍ رَلان چھِ، تِم چھِ پانہٕ ؤنۍ کُنہِ مُکمل تہٕ کَتھ ہٕنٛز مِلوُن ہِش بَناوان، ٹھیٖک ہے۔ تو اس طریقے سے جب بہت سارے پھر یہ لفظ مل جاتے ہیں، تو یہ کیا چھِ پانہٕ ؤنۍ ییٚلہِ رَلان چھِ، تہٕ یِم چھِ مُکمل کَتھ ہٕنٛز مِلوُن بَناوان، یعنی کہ ایک بات بنا لیتے ہیں جو ایک بڑا سینٹینس ہوتا ہے، تَتھ چھِ سینٹینس وَنان، تٔتھۍ چھِ وَنان سینٹینس۔ سُہ کَتھ چھِ کانٛہہ معنی تھاوان، یعنی کہ سُہ ییٚلہِ واریاہ سینٹینس پانہٕ ؤنۍ رَلان، واریاہ وٲرڈز پانہٕ ؤنۍ رَلان، ٹھیٖک ہے، تِم بَناوان کانٛہہ کَتھ، یَتھ کَتھ کانٛہہ معنی آسہِ، ٹھیٖک چھا، یَتھ کَتھ کانٛہہ معنی آسہِ، تَتھ چھِ وَنان أسۍ سٮ۪نٹٮ۪نٕس۔ یاد تھٲیزیو، کیٛاہ چھِ وَنان؟ تَتھ چھِ وَنان سٮ۪نٹٮ۪نٕس۔ وٕچھِو، مجیٖدَس گوٚو ژیر، ٹھیٖک ہے؟ مجیٖد صٲب چھُ کوٚتام درٛامُت، تٔمِس چھُ ژیر گوٚمُت، ٹھیٖک چھا؟ تَوَے چھِ وَنان مجیٖد صٲبَس گوٚو ژیر۔ گُلزار چھُ اَکھ اَصٕل لٔڑکہٕ۔ تۄہہِ منٛز تہِ یُس گُلزار آسہِ، سُہ آسہِ اَصٕل، ٹھیٖک ہے؟ تو یہ ہے، یعنی کہ دیکھو اس میں بہت سارے آپ کے جو ہے، گُلزار چھُ اَکھ اَصٕل لٔڑکہٕ، یِم چھِ واریاہ وٲڈٕس رَلیمٕتۍ، ٹھیٖک ہے؟ تو پھر ہمارا جو بنا ہوا ہے ایک سینٹینس بن گیا، ٹھیٖک ہے؟ شکیٖلہ چھِ اَکھ قٲبِل کوٗر، ٹھیٖک چھا؟ شکیٖلہ جو ہے وہ قابل ہے۔ یِتھَے پٲٹھۍ منظوٗر چھُ اَکھ محنتی اِنسان، تو وغٲر باقٕے تُہۍ ہیٚکِو وٕچھِتھ، ٹھیٖک چھا؟ چلو پَکو برٛونٛہہ۔ تہٕ آگے دیکھتے ہیں۔ سادٕ جملہٕ۔ پَتہٕ چھِ یِم، یہِ اَسہِ چھِ، اَکھ گٔے سِمپٕل سٮ۪نٹٮ۪نسِز، بیٚیہِ کَمپاوُنٛڈ سٮ۪نٹٮ۪نٕس، ٹھیٖک چھا؟ اوکے، وۄنۍ وٕچھو سِمپٕل تہٕ کٕم گٔے تہٕ سادٕ کٕم گٔے تہٕ مُرکب سٮ۪نٹٮ۪نٕس کٕم گٔے، یِمَن أسۍ کَمپاوُنٛڈ سٮ۪نٹٮ۪نٕس وَنان چھِ۔ وۄنۍ وٕچھو أسۍ سِمپٕل سٮ۪نٹٮ۪نٕس تہٕ کَمپاوُنٛڈ سٮ۪نٹٮ۪نٕس کٕم گٔے، ٹھیٖک چھا؟ سادٕ جملہٕ، ٹھیٖک چھا، یِمَن سِمپٕل سٮ۪نٹٮ۪نٕس وَنو۔ یَتھ جملَس منٛز چھِ کُنہِ کرٛاوُتھ، یعنی کہِ وٲب آسان، ٹھیٖک چھا؟ کُنہِ کٔر وٲب چھِ آسان۔ مثالے، چاے چے، ٹھیٖک ہے؟ گَرٕ گژھ، ژھابَن تُل، کِتاب وَٹھ، یعنی کہِ کانٛہہ نَتہٕ کانٛہہ کٲم کَرنٕچ یہِ وَنان چھِ، ٹھیٖک چھا؟ یِم گٔے سِمپٕل سٮ۪نٹٮ۪نٕس۔ تہٕ مُرکب کٕم گٔے؟ مُرکب سٮ۪نٹٮ۪نٕس ییٚلہِ زٕ سادٕ جملہٕ پانہٕ ؤنۍ رَلان تہٕ تِم چھِ بَناوان اَکھ مُرکب جملہٕ یا کَمپاوُنٛڈ سٮ۪نٹٮ۪نٕس یَتھ أسۍ وَنان چھِ، ٹھیٖک ہے بیٹا؟ جب آپ کے دو سمپل سینٹنس مل جاتے ہیں تو وہ ایک کمپاؤنڈ سینٹنس بناتے ہیں، ٹھیک ہے؟ جب مرکب جملہ اسی کو کہتے ہیں، ٹھیک ہے؟ کٲشِر پٲٹھۍ اسی کو بولتے ہیں۔ مثالے، مےٚ چھٔلۍ پَلو، ٹھیٖک چھا؟ مےٚ کھیوٚو بَتہٕ، تہٕ بَتہٕ چھُ اَکھ، مےٚ کھیوٚو بَتہٕ۔ یِم زٕ جملہٕ رَلٲیِکھ، تَتھ بَنووُکھ اَکھ جملہٕ، یعنی مےٚ چھٔلۍ پَلو تہٕ مےٚ کھیوٚو بَتہٕ، ٹھیٖک چھا؟ یعنی کہ آپ دو دو ملا رہے ہو۔ تہٕ اَتھ اوس یُتھ تہِ کانٛہہ تہِ جملہٕ یُس آسہِ، تَتھ چھِ وَنان أسۍ مُرکب، ٹھیٖک چھا؟ ویری گُڈ، وٕچھزیون پَگاہ، تَتہِ دیٖزیو نہٕ غلط کٔرِتھ کِہیٖنۍ، ہاں؟ ویری گُڈ۔ تہٕ یہِ چھِ جملہٕ، یِم گٔے جملہٕ تہٕ یِم گٔے مُرکب جملہٕ، ٹھیٖک چھا؟ صابن تُل، پَلو چھَل، صابن تُل تہٕ پَلو چھَل، وٕچھ ژٕ مُرکب، ٹھیٖک چھا؟ مےٚ کھیوٚو بَتہٕ، مےٚ چیٚیہِ چاے، مےٚ کھیوٚو بَتہٕ تہٕ مےٚ چیٚیہِ چاے، ٹھیٖک چھا؟ مےٚ وُچھ، کیٛاہ، مےٚ وُچھ آیِن، مےٚ وول کنٛگو، ٹھیٖک چھا؟ تہٕ آیِن شیٖشہٕ، یعنی کہِ مےٚ وُچھ، کیٛاہ، آیِن تہٕ مےٚ وول کنٛگو۔ بہٕ گوٚوُس، بہٕ آس، بہٕ گٔیاس تور تہٕ بہٕ گوٚوُس تور تہٕ آوُس واپس، بہٕ آوُس پَتہٕ واپس۔ ٹھیٖک ہے، اس طریقے سے جب دو، یہ آپ کے سمپل سینٹنس ہیں، یِم چھِ سمپل سینٹنسز، یَتھ سادٕ جملہٕ وَنوس تہٕ یہِ گوٚو کمپاؤنڈ سینٹنس، یَتھ مُرکب جملہٕ وَنوس، ٹھیٖک چھا؟ ویری گُڈ۔ تو جملن ہُنٛد قٕسمہٕ، وۄنۍ وٕچھو قٕسم کٕم چھِ آسان جملن ہُنٛد بیٚیہِ۔ اوکے۔ اَکھ گوٚو اسرٹِو سینٹنسز، ٹھیٖک ہے؟ یِم جملہٕ یِم بَنان چھِ، ٹھیٖک ہے، یِم گٔے تِم جملہٕ یِمَن منٛز کینٛہہ وَننہٕ یی۔ یہِ جملہٕ ہیٚکہِ نِکٲرۍ تہٕ یقرٲری ٲسِتھ، ٹھیٖک چھا؟ نِکٲرۍ جملہٕ کٕم گٔے؟ پَتہٕ گٔے نِگیٹِو سینٹنس، ٹھیٖک ہے؟ اوکے، یہِ گوٚو سُہ جملہٕ یَتھ منٛز کُنہِ کَتھِ ہُنٛد آنکار آسہِ۔ مثالے، مےٚ چھٔلۍ نہٕ پَلو، مےٚ کھیوٚو نہٕ بَتہٕ، ٹھیٖک چھا؟ یَتھ منٛز نہ نہ یی، تِم گٔے نِگیٹِو سینٹنسز، ٹھیٖک چھا؟ اوکے۔ تَمہِ پَتہٕ گٔے ایفرمیٹِو سینٹنس، یِمَن چھِ وَنان یقرٲرۍ جملہٕ، ٹھیٖک چھا؟ یہِ گوٚو جملہٕ یَتھ منٛز کُنہِ کَتھ، یہِ گوٚو سُہ جملہٕ یَتھ منٛز کُنہِ کَتھ ہُنٛد یقرار، ٹھیٖک ہے، کرنہٕ یی۔ مثالے، بہٕ چھُس سکوٗل گژھان، میں سکول جا رہا ہوں، بہٕ چھُس کِتاب پَران، یعنی کہِ اقرار کران، بہٕ چھُس کینٛہہ کٲم کران، فار ایگزامپل، بہٕ چھُس پَلو چھَلان، ٹھیٖک چھا؟ تو یِم گٔے ایفرمیٹِو سینٹنسز۔ یِم سینٹنس چھِ زیادٕ گرِ یِوان استعمال کرنہٕ۔ یا ہُم نگیٹِو تہِ، مےٚ چھٔلۍ نہ پَلو، مےٚ چھُوا بیٚیہِ کٲم وَنان، بہٕ نہ کَرو نہ کٲم، وۄنۍ چھُوا، ہاں؟ یِتھَے پٲٹھۍ حُکمہٕ جملہٕ، تَمہِ پَتہٕ اِمپیریٹِو سینٹنس۔ یہِ گوٚو سُہ جملہٕ یَتھ منٛز کٲنٛسہِ حُکُم یی دِنہٕ۔ اوکے، بوے چھُ بیٚنہِ حُکُم دِوان، ہے وَتھ مےٚ اَن چاے، بہٕ نہ مانَتھ نہ، بیٚنہِ گژھِ قدٕر کَرٕنۍ۔ یَتھ منٛز کانٛہہ گوٚژھ عرش یا نصیحت تہِ کرٕنۍ۔ ٹھیٖک، مثالے، آز ما گژھ سکوٗل؟ ٹھیٖک چھا؟ اوکے، خۄش گٔژھِو اگر گَرِ وَنیو کانٛہہ، آز ما گژھ سکوٗل۔ تٕرنہِ ترٛیش ما چیٚیِو، تٕرٕنۍ ترٛیش ما چیٚیِو، یہ ٹھنڈا پانی جو ہے وہ مت پیو، ٹھیٖک ہے؟ دربٕدٔری ما کر۔ آ، یہِ چھُ زیادٕ کران، زیادٕ ٲسۍزیو نہٕ گیم گِنٛدان کینٛہہ، فرٛی فایر تہٕ یِم کیٛاہ چھِ وَنان سُہ بیٛاکھ بَلاے اَکھ، تِم گژھن نہٕ زیادٕ گِنٛدٕنۍ کینٛہہ، تھوڑا گژھِ پَرُن تہِ، ٹھیٖک چھا؟ بیٚیہِ گژھِ مٲلۍ ماجہِ، تِمَن گژھِ خدمت کَرٕنۍ، تِمَن گژھِ عزت دیُن۔ تَمہِ پَتہٕ گٔے ٹھاکہِ جملہٕ، اوبسٹیکل سٮ۪نٹٮ۪نسِز، ٹھیٖک چھا؟ یہِ گوٚو سُہ جملہٕ ییٚمہِ منٛز کُنہِ کامہِ ہُنٛد ٹھاک یی کرنہٕ۔ فار ایٚگزامپٕل، مثال، پوش ما ژَٹھ، ٹھیٖک ہے؟ اچھا، تموک ما چے، یعنی کہِ یَتھ منٛز تنبیہ یی کرنہٕ، نہ ژٕ ما کر یہِ کِہیٖنۍ، تَتھ چھِ وَنان اوبسٹیکل۔ اوبسٹیکل گوٚو رُکاوُن، ٹھیٖک چھا، جس سے روکنے کی آپ کو بولا جائے، ٹھیٖک ہے؟ اوکے، تَمہِ پَتہٕ گٔے حٲرتہٕ جملہٕ، ایٚکسکلیمیٹری سٮ۪نٹٮ۪نٕس، حٲرت، یعنی کہِ حٲرت چھِ گژھان۔ یہِ گوٚو سُہ جملہٕ یَتھ منٛز کُنہِ کَتھِ پٮ۪ٹھ حٲرٲنی گژھِ، ٹھیٖک ہے، کسی بات پہ حیرانی ہو جائے کسی کو۔ اَتھ جملَس پَتھ چھِ یہِ نِشٲنۍ آسان، یہ نشانی جو ہے اس جملے میں پیچھے ہوتی ہے۔ مثالے، کوتاہ رُت شُر چھُ یہِ، کوتاہ رُت چھُ، ٹھیٖک چھا؟ ایسے، اوہ ہو ہو، چھُنہ کانٛہہ وَنان، سُہ کوتاہ رُت چھُ، اوہ ہو ہو۔ اچھا، یہِ پَزِ کَرُن نا؟ کیٛاہ یہِ شُر، کیٛاہ بشیٖر تہِ چھا پاس؟ آ، بشیٖر صٲب چھُنہٕ پاس، تَمیُک مطلب گژھان کیٛاہ بشیٖر تہِ چھا پاس؟ وغٲرٕ۔ یِم گٔے حٲرتہٕ جملہٕ۔ تَمہِ پَتہٕ گوٚو پرژھن جملہٕ، ٹھیٖک چھا؟ یِمَن چھِ وَنان انٹروگیٹِو سینٹینسز۔ یہ بھائی ہماری کوشش ہو رہی ہے just so that we can help you، ٹھیٖک چھا؟ باقی ہم آپ کو بولتے ہیں کہ مین ہمارے سبجیکٹس وہ میتھس ہے، سائنس ہے، باقی کی بھی ہماری کوشش ہے، اس میں بھی ہم آپ کی پوری ہیلپ کریں گے، لیکن اس کے لیے تھوڑا سا وقت کی ضرورت ہے۔ وقت کے ساتھ سب کچھ ہوگا، آپ کو نائنتھ کا ملے گا، 10th کا ملے گا، ایٹتھ کا ملے گا، سب ملے گا۔ یہِ گوٚو سُہ جملہٕ یَتھ منٛز کُنہِ کَتھِ ہُنٛد جواب یی ژھارنہٕ، یعنی کہِ انٹروگیٹِو سینٹینس گٔے تِم یَتھ منٛز کانٛہہ جواب یی ژھارنہٕ۔ اَتھ جملَس پَتہٕ کُنہِ چھِ سوالیہ نِشان آسان، اس کے پیچھے سوالیہ نشان ہوتا ہے، ٹھیک ہے، یہ والا۔ مثال، روٗد چھا پٮ۪وان؟ روٗد چھا پٮ۪وان؟ نہ، پیوٚن وول چھُ۔ شیٖن تہِ چھُنہٕ پٮ۪وان کِہیٖنۍ، پیوٚن وول چھُ، ٹھیٖک چھا؟ شیٖن چھا پٮ۪وان؟ ہے نا، آنے والی ہے نا؟ لُکھ کَتہِ ٲسۍ؟ ٹھیٖک چھا؟ اوکے، تو یِم چیٖز چھِ وغٲرٕ۔ میچ گوٚوا شروٗع، میچ گوٚوا شروٗع، پَتہٕ چھِ ہاران تہٕ چلو۔ ٹھیٖک چھا؟ اوکے، تو اَمہِ برٛونٛہہ، تَمہِ پَتہٕ گوٚو شرطی جملہٕ، کنڈیشنل سینٹینسز۔ یہِ گوٚو سُہ جملہٕ یَتھ منٛز کانٛہہ شرط آسہِ۔ مثالے، اگر بہٕ ڈاکٹر آسہٕ ہا نا، بہٕ تُلہٕ ہا، بہٕ کَرٕ ہا ساروٕیَن یِتھَے پٲٹھۍ یہِ، کیٛاہ چھِ وَنان تَتھ، آپریشن۔ ییٚمِس دوا آسہِ ہا دیُن، تٔمِس تہِ آپریشن، پَتہٕ شرٛاکہٕ سۭتۍ کَرٕ ہا کُنہِ جایہِ سۭتۍ، ایسا نہیں کرنا ہوتا ہے نا، بولتے ہیں یہ کیا ڈاکٹر ہے، یہ ڈاکٹر کو بھی اپنا پیشہ سنبھالنا ہے اچھے سے اور ڈاکٹر کی عزت بھی کرنی چاہیے۔ اگر بہٕ ڈاکٹر آسہٕ ہا، کَرٕ ہا لوٗکَن مُفت علاج۔ دَپان ڈاکٹر، بہٕ کَرٕ لوٗکَن مُفت علاج۔ پَتہٕ چھِ آسان یِم 1000 رۄپیہِ فیٖس ہٮ۪وان، 2000 رۄپیہِ فیٖس ہٮ۪وان۔ بیٚیہِ چھِ پَتہٕ اَکھ، اگر مےٚ پوٚرمُت آسہِ ہا، بہٕ پَرٕ ہا اخبار۔ ٹھیٖک چھا؟ اَمی موٗجوٗب تَوَے چھُ سُہ وَنان، فرٛی فایر ٲسۍزیو کَم گِنٛدان، پَران ٲسۍزیو زیادٕ، نَتہٕ گٔژھِو پَگاہ اخبار تہِ ہاویو نہٕ کٕہٕنۍ۔ ٹھیٖک چھا؟ اگر مےٚ ٹارچ آسہِ ہا، لَبہَن ژوٗر، ٹھیٖک چھا؟ یعنی کہِ اگر مےٚ ٹارچ آسہِ ہا، ژوٗر ژَلہِ ہا نہٕ تیٚلہِ کِہیٖنۍ تہِ، ٹھیٖک چھا؟ تو بہرحال، یِم گٔے کینٛہہ سینٹینس تہٕ اَمہِ برٛونٛہُک یُس پارٹ چھُ، ٹھیٖک چھا؟ وٕنہِ ہاوو اَمہِ پَتہٕ یِمہٕ بہٕ بیٛاکھ پارٹ ہٮ۪تھ، یَتھ منٛز تُہۍ باقٕے یُس ہن گرٛیمَر چھِ، سُہ تہِ کَرو۔ توٚتام روٗزِو اَسہِ سۭتۍ، بٔنِتھ روٗزِو، وٕچھان روٗزِو ویٖڈیو تہٕ پَران روٗزِو۔ بیٚیہِ میلیو بیٛاکھ ویٖڈیو 10 بجے، توٚتام ٲسِو اِجازت، توٚتام بِہِو خۄدایَس حوالہٕ، باے باے۔